بعض دوا ترٛاوٕ 8 کِلوٗ۔ وۄنۍ ییٚلہِ مےٚ منٛز اوس، مےٚ وقت محرم رسول اکرم فرمان، ییٚلہِ بہٕ کِرِس ٲسٕس نزدیٖک گژھان، آب اوس پانے ہیوٚر کھسان۔ آمنہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، اللہ اکبر کبیرا، او دپان، اگر تاپھ اوس آسان کینٛہہ، یعنی کہ تیز روٗدمُت یا آفتاب بُرٕ اوس یِوان، یہِ اوس مےٚ ضایع کران۔ آمنہ فرماوان، یِم کنہِ یوٚتامَتھ آسہٕ میانٮ۪ن پایَن مُبارکَن سَنان۔ ییٚلہِ نبی پاکن میانہِ پتہٕ تشریف اوٚن، ییٚلہِ بہٕ کَنٮ۪ن پٮ۪ٹھ اوسُس پَنُن یعنی کہ پاے مُبارک تھاوان، یِم کنہِ ٲسۍ نرم بنان۔ کَتہِ بنان؟ آمنہ رضی اللہ تعالیٰ عنہا فرماوان، دَپان، ییٚلہِ بہٕ یِم وَتہٕ دَزمَژ آسہٕ، یِمَن وَتَن نہٕ زانٛہہ اوس گاسہٕ آسان آمُت، یِمَن کیٛاہ کیٛاہ، یِمَن کُلٮ۪ن نہٕ مٮ۪وٕ اوس آسان۔ آمنہ فرماوان، دَپان، ییٚلہِ بہٕ یِمَن کُلٮ۪ن اوسُس تھَپھ کران، یِمَن کُلٮ۪ن اوس اَمہِ ساتہٕ مٮ۪وٕ نیران۔ ببرکت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ آمنہ فرماوان رضی اللہ تعالیٰ عنہا، ییٚلہِ وَتہِ اوسُس پَکان، سبزہ اوس یِوان۔ اللہ اکبر، تٔمِس زانٛہہ چھُنہٕ مےٚ تقریر۔ زٕہٕنۍ۔ اور ییٚمہِ ساتہٕ تشریف اوٚن حضرت رسول اکرم صلی اللہ، پارسہِ مکہ، پارسہِ اکرس۔ اللہ، اللہ، کوٗتاہ آسہِ ہا خوٗبصوٗرت نظارٕ، کیٛاہ منظر ہوگا، ہاں؟ اللہ اکبر کبیرا، اللہ اکبر کبیرا۔ اور ییٚلہِ تھل پیوٚو حضرت رسول اکرم صلی اللہ، دوٚپُن، حمد پٔرِتو ذوالجلال، از چھُ دولت میلان۔ حمد پٔرِتو ذوالجلال، از چھُ ییٚلہِ نبی مےٚ ماجہِ پٲوان ٲس تھل پیوٚو، اللہ، آمنہ وَنان نہ، آمنہ وَنان نہ، دَپان نہ، اَدٕ تیٚلہِ کیٛاہ؟ دوٚپُن، زٮ۪وان زٮ۪وان ہا ترٛوو پَنُن سر مُبارک زٔمیٖنَس کَم۔ آمنہ دَپان، ییٚلہِ سر مُبارک ترٛوو، اللہ، دَپان، یہِ میٛانہِ پننہِ گوشہِ مُبارک نزدیٖک، مےٚ بوٗز، اَتہِ لبن مُبارک سۄ گژھان۔ گوٚو آمنہ یہِ کیٛاہ کران؟ دَپان، ییٚلہِ ماجہِ تھل پیوٚو رسوٗلِ خۄدا صلی اللہ تعالیٰ علیہ وسلم، آمنہ دَپان، بہٕ گٔیَس لَلہٕ ویٖر۔ اَتہِ چھُ پَران نبی صلی اللہ، اللہم اغفر لی امتی۔ اللہ۔ ماجہِ زٮ۪وان زٮ۪وان پنٕنۍ گۄناہ گار اُمت۔ کیٛازِ نبی پاکس ٲس پتہ، مےٚ چھُ اُمت گۄناہ گار۔ یِمن آسہِ وٲنٛس کم، وٲنٛس آسہِ کم، اور گۄناہ گار تہِ آسہِ۔ از بوے تہِ نیران وٲلِس، بُزرگ تہِ نیران وٲلِس، مول بیٚیہِ کوٗر سٲری نیران وٲلِس، کٲنٛسہِ چھُنہٕ خیالٕے۔ نبی سُنٛد کٲنٛسہِ محبت خداے گژھِ۔ رۄب نہٕ کٲنٛسہِ یادٕے۔ أسۍ دُنیہٕکٮ۪ن لیڈرن پتہٕ پتہٕ پھیران۔ یُس عظیٖم لیڈر، بادشاہن بادشاہ، رسوٗلِ خدا۔ أمۍ سُنٛد کٲنٛسہِ دَپان، ہے، أمِس نیرو ونان نبی خدا۔ ہُمن گژھِ ڈِسکو تہِ۔ تِمن پھیرِ پتہٕ پتہٕ مولوی دَپہِ، ہے، نیرِ گژھِ ترٛایہِ بار أمِس دُنیہٕکِس لیڈرس۔ سُہ گوٚو جٲیِز۔ دَپان، میٲنِس نبِیَس ونناوُن گوٚو ناجٲیِز۔ افسوس۔ مُسلمانن چھِ یہِ حالت۔ کہاں یہ قوم پہنچ گیا؟ کیٛاہ گوٚو یَتھ قومس؟ کیٛاہ گوٚو أزکٮ۪ن جوانن، بُزرگن؟ دیٖن ہیٚچھُن تہِ گوٚو پوٚزُے، مگر توتہِ کیٛاہ کَتھ؟ ییٚلہِ أمِس نبیَس أسۍ بَنوو لول، ییٚمِس ژےٚ تہِ مےٚ لول ووٚنُتھ، ییٚمِس کورِ زِندَے ٲسۍ دربار کَران، ییٚمِس کورِ نبی پاکو عزت بخُش، ییٚلہِ تٔمِس کورِ، ییٚلہِ سۄ کوٗر أمِس نبیَس لول ٲس، تیٚلہِ گوٚو أمِس۔ یہِ کوٗر مےٚ بانڈرن زیٖنت، یہِ تھایو ٹِکرن پٮ۪ٹھ دُپٹہ، أمۍ کٔر فاطمہ پردس تار تار، فاطمہ سٕنٛدِ پردُک نہٕ کانٛہہ خیالٕے۔ عظمتس کاردار، عزتس کاردار، بیٚیہِ دپان، یہِ چھُ اُمتی نبی۔ پگاہ ییٚلہِ ژےٚ گریبانس تھپھ تھایہِ، حضرت فاطمہ ییٚلہِ ژےٚ أمِس کورِ تھپھ لگایہِ، دپنس، ہے کوٗری، اللہ، ہے، بہٕ ٲسٕس نبی سٕنٛز کوٗر، مےٚ ییٚلہِ پٲدٕ کوٚر، ژےٚ کیٛاہ کوٚرُتھ؟ مےٚ اوس بابہٕ صٲب پیغمبر، مےٚ کیٛاہ ضروٗرت ٲس؟ اگر نبی پاک ووٚن، فاطمہ، ییٚتہِ ژےٚ یہِ خیال گژھی، محمد صلی اللہ علیہ وسلم چھُ پیغمبر، اے فاطمہ، گۄڈٕ چھُے ژےٚ پٲدٕ کرُن۔ گۄڈٕ چھُ دیٖن پننہِ گرِ پٮ۪ٹھ شروٗع کرُن۔ یا ایھا الناس، قوا انفسکم و اہلیکم نارا۔ اے لوٗکو، بچٲیِو پنُن پان، پنُن اہل عیال نارِ جہنم نِش۔ کُس چھُ بچان؟ گۄڈٕ خانٛدر پران نٮ۪ماز، مگر یہِ چھُ وارٕ وارٕ صُبحن دروازٕ یَلہٕ کران، پھِرِ مگر دروازٕ، اَتہِ مگر شیٖرِتھ سان۔ اما کیٛازِ؟ یہِ اوس راتَس کران یاد، أمِس چھُ دیٖن انٛدر۔ زانٛہہ ووٚنُس بچہِ گۄناہ، قرآنس پٮ۪ٹھ پکناو۔ میانہِ کوٗری، قرآن کھولتھا، نماز پرتھا؟ ژٕ چھُکھ نماز پران، مگر پنٕنۍ گرٕ واجٮ۪ن چھے نہٕ نماز پران۔ اَدٕ یہِ چھُے نہٕ اَتھ جایہِ نماز پران۔ اللہ تعالیٰ رَٹی پگاہ۔ نبی ختم تہِ اوسُکھ پران، نبیَس تہِ اوسُکھ نعت خوٲنی کران، مگر عیالَس اوس نہٕ أمِس تعلق کران۔ کیٛازِ یِمن چیٖزن چھُ اَسہِ خیال تھاوُن۔ اَسہِ چھِ پننٮ۪ن کورٮ۪ن سۄ تعلیٖم دِژ، بیٚیِس تعلیٖم دِژ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حضرت آمنہ رضی اللہ تعالیٰ عنہا کران بیان، تِمو ییٚلہِ پننہِ والدہ حضرت خانہ رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ آمنہ دَپان، ییٚلہِ مےٚ نظر دِژ، یِتھ پٲٹھۍ ییٚلہِ کٲنٛسہِ ماجہِ چھُ بچس کورِ بچہِ زٮ۪وان، نیٚچوٗ زٮ۪وان، ہے، از چھِ نٮ۪برٕ، اگر سُہ بیٚیہِ تہِ ہناوان چھِنہ، از۔